اللہ تعالیٰ کٔرِن سانٮ۪ن بچن حفاظت تہٕ رٲچھ، تِہنٛدِس عزتس تہٕ آبروہس، تِہنٛدِس برقعس تہِ کٔرِن رٲچھ، تِہنٛدِس سکارفس تہِ کٔرِن رٲچھ، تِہنٛدِس حجابس تہِ کٔرِن رٲچھ، تِہنٛدِس ایٖمانس تہِ کٔرِن رٲچھ۔ مرحبا ٲسِنتھ۔ مرد ترٲیِکھ پتھ، مرد ترٲیِکھ۔ تِم چھِ پب جی سۭتۍ۔ کتھ سۭتۍ؟ گِنٛدِو پب جی، کٔرِو انجیکشن، چیٚیِو چرس، پھٕٹرٲیِو سیف۔ چھا کِنہٕ؟ أنِو بوتلہٕ تہٕ چیٚیِو، أنِو بوتلہٕ تہٕ لٔگِو أتھۍ کارس، لٔگِو أتھۍ۔ تِمن کیٛاہ اتھ سۭتۍ، تِمن کیٛاہ پڑھایہِ سۭتۍ؟ مٔشیٖد چھنہٕ تِمن پتہٕے سۄ چھےٚ کتٮ۪تھ۔ تتھ چھا دروازٕ شُمال کِنۍ کِنہٕ جنوٗبہٕ کِنۍ؟ کن تہِ ژوٚمبِتھ، نس تہِ ژوٚمبِتھ، دپان آز چھِ بُم رٹان یِتھ کٲٹھۍ برونٛٹھ پہن، پتہٕ تاران تتھ کیٛاہ؟ یورے چھِ نِوان وٲلۍ ترٲیِتھ، تاکہِ جہنمس منٛز ترٛاونکھ پتہٕ، تتہِ گژھِ پتہٕ سہل ہانکل گنٛڈٕنۍ۔ کیٛاہ گنٛڈٕنۍ؟ فرموو، اے صحابہ، ییٚلہِ فاسق تہٕ فاجر گژھن تُہنٛدۍ نوجوان، فاسق تہٕ فاجر، تُہۍ کیٛاہ کٔرِو تمہِ ساتہٕ؟ تمہِ زمانہٕ تہِ ٲس شکایت یِوان۔ مول موج اوس کران تمہِ زمانہٕ شکایت در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اکھ صاحب صٲب اوس شکایت ہٮ۪تھ پننِس نیٚچوۍ سٕنٛز۔ شکایت کٔرٕن در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ سُہ نوجوان اوٚنُکھ بُلٲیِتھ، حضرت عبداللہ ابن عمرو بن عاص۔ ارشاد فرموس رسول اللہ فرموس، عبداللہ، الم اخبر انک تقوم اللیل و تصوم النہار؟ فرموس، عبداللہ، چٲنۍ شکایت آیہِ۔ کیٛاہ شکایت؟ فرموس، ژٕ راتس آسان نفل پران۔ ژٕ شۄنٛگنٕے چھُکھ نہٕ، راتس چھُکھ آسان نفل پران۔ چٲنۍ مٲلِس وٲلِد صٲبن شکایت کٔر۔ فرموس، وتصوم النہار، ژٕ چھُکھ نفل روزٕ تھاوان لگاتار، ژٕ نہ چھُکھ راتس شۄنٛگنٕے، بہٕ چھُس نہٕ دُلۍ کاو تہِ روزان زٕہٕنۍ۔ عرض کوٚرُن، نعم، بالکل صحیح حض چھُ، میٲنۍ مٲلۍ کٔر صحیح شکایت۔ فرموس، لا تفعل، اجازت چھُے نہٕ راتس ہُشار بِہنُک کینٛہہ، راتس نفل پرنُک اجازت چھُے نہٕ کینٛہہ۔ فرموس، قم ونم، قم ونم، تہجد پَر، مگر شۄنٛگ تہِ۔ صم و افطر، فرموس، روزدر تہِ روز، مگر دُہلۍ کال تہِ آس روزان، نفل مہٕ تھاو لگاتار کینٛہہ۔ فرموس، پابندی چھے أزکہِ پٮ۪ٹھ۔ بس، رٮ۪تس ہیٚکہِ ترٛٮ۪ن دۄہن روزدر روٗزِتھ۔ کٔژن؟ تہِ چھِ أتی بِہِتھ، أمِس لٔج نا پابندی؟ فرموس، بس 3 دۄہ۔ أمۍ دوٚپ، یتھ کیٛاہ سا دٔلیٖل گٔے؟ ہا افسوس۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ؟ یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت، یہِ حض چھُم کم گژھان، یہِ چھُم گژھان۔ اتھ ہُرٲوتم کینٛژھا۔ اتھ؟ فرموس، نیر، 10 دۄہن ٲسۍ روزدر روزان رٮ۪تس۔ ماہِ رمضانُک مسلہٕ چھُنہٕ یہِ، یہِ چھُ الگ۔ نیر، کٔژن دۄہن روزکھ؟ کیٛاہ أتی بِہِتھ؟ بیٚیہِ کَران اَندر، یا رسول اللہ، اَتھ ہُرٲوتم کینٛژھا۔ کیٛاہ؟ اَتھ ہُرٲوتم۔ فرموس، نیر، صومِ داوٗد علیہ السلام تھٲیزِ، اَکہِ دۄہ روزدر، اَکہِ دۄہ دُلۍ کھاو، اَکہِ دۄہ روزدر، اَکہِ دۄہ دُلۍ کھاو۔ فرمووُکھ کہِ میٲنِس اُمتس گژھِ نۄقصان، ییٚلہِ یِم چاہتٕچ زندگی گُزارن۔ کیٛاہ؟ حالانکہ حُکُم آو، حاجت تھاو نظرن منٛز۔ کیٛاہ؟ ضروٗرت گژھِ چٲنۍ پوٗرٕ گژھٕنۍ، مگر سٲرسٕے دُنیاہس منٛز یہِ تھپھ، یِمو دُنیاہس تھپھ دِژ، نۄقصان۔